زِندٕ روزنہٕ باپتھ چھی مَران لُکھ، ژٕ مَرکھ نا لۄتہِ پٲٹھۍ ژکھا پیالہٕ کیو، اُف تہِ کَرکھ نا۔ کیا خاک وہ جینا ہے جو اپنے ہی لیے ہو، اپنے ہی لیے ہو۔ خود مٹ کے کسی اور کو مٹنے سے بچا لے، مٹنے سے بچا لے۔ اپنے پہ بھروسہ ہے تو یہ داؤ لگا لے، لگا لے، داؤ لگا لے۔ بگڑی ہوئی تقدیر بنا لے، تقدیر بنا لے۔ اپنے پہ بھروسہ ہے تو یہ داؤ لگا لے، لگا لے، داؤ لگا لے۔ کۄلہٕ آبس پٮ۪ٹھ نپوٕنۍ زٕژٕ وٕچھا تہٕ رنٛگہٕ ناوَن منٛز بیٚیہِ اَکہِ لَٹہِ سٲرا کرہا۔ پریشٲنی تہٕ کُنٮ۪ر وۄنۍ مٔشراوہا تہٕ جاناوارن ہٕنٛدۍ پٲٹھۍ بیٚیہِ اَکہِ لَٹہِ تٔتھۍ نیٖلِس نبس منٛز وُڈو کرہا۔ That's all. The Kashmiri version of Sholay. کۭتیُو نفر ٲسۍ؟ دوٚپمَے کۭتیٛاہ ٲسۍ؟ جناب، تِم ٲسۍ ترٛےٚ۔ تِم ٲسۍ ترٛےٚ؟ کَلہٕ ہیٖر چٲنۍ۔ تِم ٲسۍ زٕ۔ تِم ٲسۍ زٕ۔ تہٕ تُہۍ ٲسِو ترٛےٚ۔ تہٕ توتہِ یِم خٲلی اَتھو۔ تۄہہِ کیٛاہ اوس وٕچھِو اَتہِ ژَٹان؟ خبر بوبُر تہِ گژھِ خۄش، شابٲشی دِیِو تۄہہِ۔ کوٗتاہ انعام چھُ تھوٚومُت سرکارن اَسہِ پٮ۪ٹھ؟ 50,000۔ کیٛاہ گوٚو؟ سامبا، یہِ انعام چھُ اَمہِ خٲطرٕ آمُت تھاونہٕ کہِ ییٚلہِ یَتھ سمندرس منٛز تہٕ یَتھ شِپس منٛز کانٛہہ بَتھِ وَدُن ہیٚیہِ، مٲلۍ چھِس وَنان، مٲلۍ چھِس وَنان، "ہتا گوٚبریا، ہتا لٮ۪لہٕ کۭتیٛاہ، ہتا زُوہا وَندَے، ما ہےٚ وَدُن، گبر ہا یی تہٕ تۄہہِ اَڈٕ ژَٹیو، ژھٕنو میون مان میٚژِ منٛز مِلٲوِتھ۔" یہِ چھُ اِنصاف۔ بہٕ چھُس اِنصاف پسنٛد، بوبوٗ جی۔ مگر کٔمِس لگہِ گوٗلۍ، کٔمِس لگہِ نہٕ، مےٚ چھُنہٕ کِہیٖنۍ پتہ۔ مےٚ ہا چھُنہٕ کِہیٖنۍ پتہ۔ ہے گوٚبریا، ژٕ ہا چھُکھ مےٚ ٹوٹھ اوسُکھ ژٕ مےٚ، دۄہَے اوسُکھ ژٕ مےٚ ٹوٹھ۔ مگر کیٛاہ کرٕ، مےٚ چھُ یہِ اِنصاف پسنٛد۔ ژےٚ چھے غلطی کٔرمٕژ، ژےٚ چھے کھیوٚن، گوٗلۍ چھے کھیٚنۍ۔ ژےٚ چھے گوٗلۍ ضروٗر کھیٚنۍ۔ یو، کھٮ۪کھا؟ یہِ تہِ ہا بچہِ۔ ژےٚ بیٚہو سبزی۔ نوٗنہٕ ٹھیلہٕ کھیٚمٕتۍ چھِ تُہٕنٛدۍ۔ معٲفی، معٲفی۔ ژےٚ چھُے نوٗن تھوٚومُت۔ اَڑٕ ژَٹہِ، ژےٚ چھُے نوٗنٕے یوت تھوٚومُت، روغن جوش گوٚو مٔشِتھ۔ تَمول گوٚو مٔشِتھ۔ نوٗنَس پٮ۪ٹھ چھُ نوٗن چھُم تھوٚومُت۔ تَمول کھٮ۪تھ کھٮ۪تھ چھُ یوٗتاہ گوٚمُت۔ ترٛٮ۪شوٕنی اَڈٕ ژَٹن ہا لٔج نہٕ گوٗلۍ کِہیٖنۍ۔ ژھۄپہٕ کَرو۔ ژےٚ چھے زیادَے مستی کھٔژمٕژ۔ ژٕ زانَکھ نہٕ مےٚ، بہٕ کُس چھُس۔ کیٛاہ چھُ پرواے؟ کیٛاہ چھُ پرواے؟ ژےٚ چھُے ناچ کَرُن آز۔ پسند دی، یِمن ہونٮ۪ن نِش گژھِ نہٕ ہُہ پرُس۔ بابا جی، تُہۍ مہ بٔرِو پرواے۔ مےٚ چھِ وٕنۍ نی رِپلیسمنٹ کٔرمٕژ۔ پسند دی، یِمن ہونٮ۪ن نِش گژھِ نہٕ ہُہ پرُس۔ پسند دی۔ پیوانی، پیوانی ہاپتن کھیو۔ ژٕ تُلی ترُمبہٕ ترُمبہٕ ہاے تُلے ناے۔ واتان، واتان نٲوِد کھاے۔ ژٕ کیٛاہ بامبران؟ ژٕ چھُکھ نٔو، یِم چھِ کیٛاہ نٔو سٹوٗڈنٹ؟ ژٕ کُس چھُکھ؟ بہٕ چھُس بامبرو۔ وارے چھا؟ نہ مہراج، سورُے چھُ ٹھیٖک، مگر بہٕ ٲسٕس وَنان، مگر مگر، مگر؟ مگر تُہۍ مہراج چھِو نہٕ ایٚگزامِن کران۔ بہٕ چھُس ایٚگزامِن کران شامنَس، شامنَس۔ مےٚ دِیِو نا یہِ گیس پیپر رژھِ نا، مےٚ ؤنۍ تو مےٚ کیٛاہ چھُ پَرُن۔ گیس پیپر؟ ژےٚ کَتہِ چھے سٮ۪س کھٔژمٕژ؟ یوٗتاہ پَرٕ، ییٖتیٛاہ پونٛسہٕ دِتمو تۄہہِ مٲلۍ ماجہِ دۄہَے۔ वन्दे मातरम्, वन्दे मातरम्। सुजलां सुफलां मलयज शीतलाम्। शस्यश्यामलां मातरम्, वन्दे मातरम्। Anything, make me your Aphrodite, make me your one and only, but don't make me your enemy, your enemy, your enemy. Are you ready for, ready for a puppet show, puppet show? Come on, come on. Tail ending with a knight in shining armor. She can be my میرے لیے، میرے لیے، ہے، سارا جہاں ہے میرے لیے۔ بھارت ماتا کی جے۔ پنُن کشمیر۔ پنُن کشمیر۔ Oh my daddy, oh my daddy, تتہِ کیٛاہ چھُم کرُن؟ Oh my daddy, oh my daddy, تتہِ کیٛاہ چھُم کرُن؟ ہمسایو رشتہٕ دارو اَکہِ دۄہ کوٚرُم سال۔ ہمسایو رشتہٕ دارن اَکہِ دۄہ کوٚرُم سال۔ Okay, deal, done. Let's all celebrate and have a good time.